إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم وعاشروهن بالمعروف فإن كرهتموهن فعسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم إنا نسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين اللهم احفظ إخواننا من الوباء اللهم احفظ شبابنا من الوباء والأمراض يا ذا الجلال والإكرام ربنا تقبل منا إنك أنت السميع العليم شروع سندر تمام قسمك حمد و سنة
بزرگی و برتری رب کائنات سن خطر سزاوار یم وحدہ لا شریک رب کائنات ان تو تیس مسلمان اس بے اکفر پانون یت مسجد شریف اس اندر یک وٹے جمع کر اللہ تعالیٰ کرن تہن تہ رب کرن سون سمن تہ یت جائے پن دربار قبول بیش بہادر و سلام ٲسِن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمو یت امت استام یہ دین اسلام واتنو یمو یت امت استام یہ دین اسلام گاشرو حمد و ثنا تو درود و سلام پت فطری طور اگر اس وچھو دون جنسن ہن تال میل چھ سٹھا زیادہ اہم اخ چھ مرد تو بے چھ مستورہ یمن دون انسان ہن محبت چھ فطرتن اللہ تعالیٰ ہن یمن اندر تھومت اور یم دنوئی مرد یا مستورات یم چھ دنوئی اخ اک سن ضرورت مند دنونی چھ اخ اک سن ضرورت اور شریعتن دیت اس ون طریقہ کار اگر یہ ضرورت مکمل کرنی آس اگر یہ سعادت حاصل کرنی آس تم خاطر چھ شریعتن ونمت کہ تو ایسا ازیو نکاح کران امی نکاح ذریعہ چھو یمن دون بوچن ہند رشتہ مقدس سپدا امی نکاح ذریعہ چھو یمن دون بوچن ہند رشتہ مضبوط سپدا ازدواجی زندگی خاندر چھ زندگی ہنز ابتدا چھ نکاح سید گسا اور یم دنوئی بوز چھ پنن مفادات پنن لالچ بالائی تر تھوئیت اخ اک سندس دکھس تو سکھس مزن شریک آسا یمن افرادن نکاح کرت چھ اللہ تعالیٰ کرن تہن نکاح کامیاب یمن ون نکاح کرنے چھ اللہ تعالیٰ کرن تمن تہ آباد ات معاملس اندر چھ شریعتن تھومت یہ مرد گھس دوس کر جد و جہد یہ گھس کوشش کر یہ گھس محنت کر اور مرد چھت کرا محنت اس دہس دکانس پہ مزور دہس ڈیوٹی آسان چھو یہ ات پہ رقم چھ زینان یہ چھ پنہ خاندار تہ پنن بچن پہ صرف کرا اور اس ون گرواجن گرواجن امس خاندار سند گھر سوری خیال تھوت گھریلو کام تہ مکمل کران گو یم دنوئی بھائی چھ اک اکس یون بکا ازکس خطبہ جمعہ مزن چھ دنوئی مخاطب اخ مرد تہ بے مستورات اگر سانہ ماجہ کور بوزان آسن تم تھاون پنن حص تم تھاون پنن دھیان یت خطبس یمن دون بچن چھ اللہ تعالیٰ دیتمت سکون تکیازی رب کائناتن فرمو ومن آیاتہ ان خلق لکم من انفسکم ازواجا لتسکنو الیہا یہ چھ اللہ تعالیٰ سنن آیتن مز اللہ تعالیٰ سنن نشانن مزن اک نشانی کہ تم چھ یہ جوڑ کورمت پید ام موجود کہ یم کرن اک اکس تہ سکون حاصل رب فرماون دپن وجعل بینکم مودتا ورحما یمن دون بچن درمیان چھ مے مودت ترمز محبت ترمز شفقت ترمز رحمت ترمز اوے کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یوت محبت نکاح کرن سے یوس ہمدردی نکاح مزن چھ تمچ نظیر یا تمچ مثال وچونو تی باقین محبت مزن کی دون دوستن چھ پان ون تال میل انتہائی زیادہ مگر یوتا دون بوچن محبت آس تیوتا آس دون دوستن محبت کی پیغمبر کریم علیہ الصلوۃ والسلام فرمو صحیح الجامع للالبانی کے حوال فرمو لم یرا للمتحابین مثل النکاح یوتا نکاح کرنس مزن چھ دون بوچن محبت آسا یوت چھن کن جائے لبانس
Allah Teala kerin yemo yemo nikah kurmut Allah Teala kerin timan tim muhabbat ata mukadimu chus bu bayan karan ki nikah karna sandim chin nasr din tim mukammal paygamberi kareem sallallahu alaihi wasallam farmo iza tazawwaj al abd faqad istakmala nisbat din jeli bang chu nikah karan im sun nasr din chu mukammal yemo nikah kurmut chu timo ash khod bay nikas modan bojm tim payga فليتق الله في نصف الباقي يسون باقي بچو یہ 50% بچو اتمزن چھ اللہ تعالی سن تقوا کرن اختیار اللہ تعالی بنائیں ساری متقی تہ فرما بردار ون چھ سوا اکس مرد چھ اسلام کرن تقاس دبن چھ اگر چہ گرواجن تلاش کرتن سو کر چھ نیت تلاش تکیاز نیت گرواجن آسن چھ سعادت مندی یت گرس مز نیکور آسان آسہ تت گرس چھ سعادت مندی دیوان پروردگار بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم صحیح ترغیب و ترہیب کے حوالہ فرموک اربع من السعادہ چور چیز چھ سعادت مندی چور چیز چھ سعادت مندی گۄڈنیُک فرموک المرأة الصالحة نیک خاندارن نیک زنان یہ چھ سعادت مندی دویم فرموک والمسکن الواسع بوڑ گھر اگر کٲنسہ اللہ تعالیٰ ہن دیتمت آسہ ییٚتہِ چھُنا أڑۍ واریاہ بوٚڑ گھر بناوان یہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام یہ چھُ سعادت مندی ترٛیِم فرموک والجار الصالح اگر کٲنسہ نیک ہمساے آسہ یہ چھ أمۍ سٕنٛدِ خٲطرٕ سعادت مندی یہ پرٛژھِو تُہۍ تِمن یِمن ہمساے بُرٕ چھِ تِم چھِ دپان ہمسایو چھِ تالہِ کِنۍ أنۍمٕتۍ ہمسایو ٲسۍ ژلنس واتنٲومٕتۍ اگر کٲنسہ ہمساے نیک چھُ یہِ گژھِ زانُن کہِ مےٚ پٮ۪ٹھ چھِ سعادت مندی کٔرمٕژ رۄب ژوٗرِم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمکھ والمرکب الہنی سوٲرۍ تہِ گژھِ آسٕنۍ واریاہ رٕژ مُسلمان گژھِ نہٕ حسدُک بوٚگزُک شِکار گژھُن کینٛہہ کٲنٛسہِ اگر سوٲرۍ چھِ واریاہ زیادٕ اَصٕل ہیوی سوٲرۍ چھِ کٲنٛسہِ آز ما چھِ گُرۍ یا اوٗنٛٹَن پٮ۪ٹھ أسۍ سفر کَران آز چھِ گاڑٮ۪ن منٛز سفر کَران کٲنٛسہِ چھِ طاقت لۄکٕٹ گٲڑۍ اَننَس سُہ چھِ سوے تھاوان تٔمۍ سٕنٛدِ خٲطرٕ چھُ سُہ المرکب الہنی سُہ چھِ تٔمۍ سٕنٛدِ خٲطرٕ بہتریٖن سوٲرۍ مگر اگر کانٛہہ تمہِ گاڑِ کھۄتہٕ تھٔز گٲڑۍ اَنان چھُ وُہَن لَچھَن ہٕنٛز گٲڑۍ مثلاً کانٛہہ مُسلمان گژھِ نہٕ أمِس بُرٕ نظرِ وٕچھُن کینٛہہ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو ییٚمِس رٕژ سوارِ آسہِ ییٚمِس بہتریٖن سوارِ آسہِ یہِ چھُ سعادت مٔندی بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سوزِن یِم ژۄنوَے چیٖز یِمن افرادن یِم یتھ مجمس اندر چھِ باقٕے تمام مُسلمانن سۭتۍ نیک خاندارن چھِ بہتریٖن خزان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو الا اخبرکم بخیر ما یکنز کیا بہٕ ما دِمو تۄہہِ خبر تمہِ چیٖزٕچ یُس زن تُہۍ خزان ہیٚکِو کٔرِتھ یُس زن تُہۍ جمع ہیٚکِو کٔرِتھ یُس خزان تُہۍ پنٕنہِ جایہِ موٗجوٗد ہیٚکِو تھٲوِتھ پیغمبر کریم علیہ الصلوۃ والسلام فرمو سُہ خزان چھُ المرأة الصالحة بہتریٖن تہٕ نیک خانداری یہِ چھُ بہتریٖن خزان اما کِتھ پٲٹھۍ بیان کوٚرُکھ اِذا نظر الیہا سرته ییٚلہِ أمِس نیک درواجنہِ کُن خانٛدار نظر ترٛاوان آسہِ یہِ خانٛدارٮ۪ن آسہِ أمِس خۄش کَران خانٛدارٮ۪ن گٔے نہٕ سُہ ییٚمِس ژۄوُہَن گَنٹَن آسان ڈٮ۪کَس گِنہِ آسان سُہ گٔے نہٕ گرواجِن کینٛہہ پیغمبر کریم صلی اللہ علیہ وسلم فرمو اِذا نظر الیہا سرته ییٚلہِ خانٛدار خانٛدارنہِ کُن نظر ترٛایہِ یہِ گژھِ خۄش گژھُن یہِ گژھِ أمِس خۄش کَرٕنۍ خانٛدار اور أمۍ پَتَن فرمُکھ وَیدا گابا انہا حفظت ییٚلہِ خانٛدار نِش خانٛدار غٲب آسہِ ڈیوٹی آسہِ مٔزوٗر آسہِ دُکانَس آسہِ یہِ گژھِ أمۍ سٕنٛدِس سٲرسٕے مالو جایدادَس کَرٕنۍ حِفاظت یہِ گژھِ پنٛنِس عزتَس کَرٕنۍ حِفاظت یہِ گژھِ پنٛنِس امانَتَس کَرٕنۍ رٲچھ یہِ چھُ بہتریٖن گرواج پیغمبر کریم علیہ الصلوۃ والسلام فرمو وَیدا امرہا اطاعت ہو ییٚلہِ خانٛدار خانٛدارنہِ حُکُم کَران آسہِ خانٛدارٮ۪ن گٔے بہتریٖن سۄے یۄس خانٛدارٮ۪ن خانٛدار سٕنٛز فرما بردٲری کَران آسہِ یہِ چھُ ییٚمہِ خۄطبَے جُمہُک مُقدِمہٕ مگر وۄنۍ چھُ افسوٗسُک مقام
اگر یتہن افرادن نکاح کرت تیلی کیاج چھ سونس معاشرس مس یوت مضبوط پختہ احد کرت قولو قولن سجیدہ بوزت ایجاب و قبول کرت تیلی کیاج چھ سونس معاشرس مس باز لوخ یوس عظیم رشت یوت بتمدن بود باشش یتمدن ملاتفت ملن سرش یم کیا چی رشتہ ژٹنچ کوشش کرا دوہ کو دوہ چھ طلاق کیس زیادہ بڑا خطبہ جمعہ یس میں عرض کرن چھ سو چھ طلاق تہ تمک اسباب اور یہ چھ یم موجود تکیاز یس زن کلکولیشن وکینس گسان چھ سانی وادی مزن تہ چھ دوہ کو دوہ طلاق کیس ہران بڑان زیادہ گسا اب چھس بہ گوڈنک وجہ یا گوڈنک سبب یس اس ات مزن لبان چھ کہ طلاق کیاز چھ گسا رشتہ چھن آسان گومت ایجاب قبول چھن آسان گومت قران و سنت مطابق کہ چھ گوڈنک وجہ گوڈنک سبب یت بنیادی کمزور اس تات پڑن کتہ حقک چھ پور کھل یت مکانس بیڈی کمزور اس اگر سہ اکی سیر لاگک بیڈس پیٹھ غالباً سہ سیر تہ وست یت مکانس یت بلڈنگ بیڈ مضبوط آس کال تو پنژہ پوہر چی نا پروا نکاح مجلس سہ زانان اس زانان یہ فارملٹی ہن یہ عادت مجلس سنس معاشرس مس ایشیاس مس یم زن مڈل ایسٹس مزن چھ روزان تک تہ چھ طلاق کیس اکثر طلاق کیس چھ سٹھا زیادہ گسان تکیازی بسا اوقات چھ معمولی معمولی کتن پیٹن تہ یم مرد پنی زی ونان کہ گس مے دت مے ژے طلاق پیغمبر کریم صلی اللہ علیہ وسلم فرموک اگر کانسہ شخص جنتس مزن اژن چھ اکس چیزس پیٹھ کر جو عمل وصیت کرک اکس شخصس دپنس مے ون آز سہ چیز یم چیز ذریعہ بھی جنتس اچ یا رسول اللہ صلی اللہ علیہ وسلم پیغمبر کریم صلی اللہ علیہ وسلم فرمو لا تغضب شرارت ازن کران لا تغضب شرارت ازن کران لا تغضب شرارت ازن کران اگر نہ شرارت کر جنتس مزن زانی حضرت اللہ جل شان بعض اوقاتن چھ طلاقک سبب شرارت تہ آسان معمولی معمولی کتن پیٹھ چھ اس پنن گرکن بزن دون طلاق اللہ تعالیٰ بچین اس یمو چیزوں نش چونکہ طلاق چھ اس ونا بندن پھڑراونس علامہ ابن حجر الاسقلانی رحمہ اللہ چھ لیکھان فتح الباری اندر جلد نمبر دہ دپن طلاقک لغوی معنی گو عقد پھڑراو یہ چھ اطلاق مز درامت معنی گو آزادی یلہ تراو آج چھ اس ونان یہ سا گو طلاق مگر شریعتس مزن چھ اس طلاق ونان کہ نکاح پھڑراو نکاح پھڑرانس چھ شریعت مز ونان کہ یہ سا گو طلاق کم وجوہات چھ کم اسباب چھ کہ آز چھ آز کلک مرد یا آز کلک مستورات پنن خاندارن یا خاندار خاندارن مطالبہ کران کہ اس کرو جدائی پان یہ چھ عظیم رشت یہ چھ مضبوط رشت دوئی ریت بعد کیا چھ نکاح مز اختلاف ریت بعد کیا چھ نکاح مز اختلاف سون نکاح کیاز چھن کامیابی ہندس دہانس تان واتان تب چھ بوڑ بار وجہ اس چھن تم چیز معلوم یم چیز بیان کر قرآن مجید تو محمد رسول اللہ صلی اللہ علیہ وسلم گوڈنک سبب یس طلاق چھ سہ گو تعجیل جلد بازی فی اختیار زوج او زوجہ طلاق گوڈنک سبب چھ اچھ خاندر کرنس مزن کران اختیار کرنس مزن کران جلد بازی لڑکہ چھ یوان لڑکی ژھانڈنہ گوبر مول چھ یوان کور مالس نش مے حض آئی چانی کور پسند کور مول چھ امس لڑکہ مالس کن نظر تراوان ام سند خاندان تہ وچھان یہ سا چھ واریا اصل یم چھ بزنس مین تہ یمن چھ اللہ تعالیٰ ہن واریا سوزمت تہ مگر یم زن بنیادی چیز چھ یمن کن چھن یہ مول سنان کیا یمن کن چھن یہ مول سنان کیا گوڈنک سبب چھ طلاقک کہ اس چھ خاندارن تہ خاندار اس اختیار کران جلدی اس چھ ات مزن جلد بازی کران اگر چھ خاندرس مزن مسلمان تاخیر گژھنہ کرن مگر اختیار کرنس مز گژھنہ جلد بازی کرن کیا
واریاہ چھِ سانہِ ہمشیر یِمن نِکاح کرنہٕ چھِ، تُہۍ کٔرِو اختیار، تُہۍ ژھٲنڈِو، تُہۍ کٔرِو تلاش، اگر رٮ۪تھ تہِ علاوٕ لگہِ کٕہٕنۍ پرواے چھُ۔ وۄنۍ اگرے کٲنٛسہِ شخصن یہِ اختیار کرنس منٛز، چاہے لڑکہٕ اختیار یا کوٗر اختیار کرنس منٛز جلد بٲزی کٔر، مےٚ چھُ شاید پٔتمہِ لٹٮ۪ن ووٚنمُت نِکاح چھُ دۄن بٲژن، یہِ چھُنہٕ وقتی کینٛہہ، یہِ چھُ ابدی، یہِ چھُنہٕ دۄن رٮ۪تن ہٕنٛدِ خٲطرٕ نِکاح کران مول پنٕنٮ۪ن بچن کینٛہہ، بلکہِ یہِ چھُ وقتی، یہِ چھُ ابدی نِکاح۔ یہِ مول چھُ دپان، کورِ مول چھُ دپان میٲنۍ کوٗر گٔژھ وُنہِ أتھۍ گرس منٛز آباد گژھٕنۍ، أمۍ سٕے لڑکس سۭتۍ گژھِ یہِ وُنہِ آباد گژھُن، یہِ چھُ کورِ ہُنٛد، کورِ مٲلۍ سُنٛد مقصد تہٕ مُدا آسان۔ مگر یُتھُے وُنہِ مٔنٛزِم یٲرۍ تہِ تِتھی آیہِ یِم زَن یہِ چھُ دَپان کہِ نہ حظ اَتہِ نَے پَروایی چھُنہٕ، لٔڑکَسٕے ریش زیوٗٹھ چھُ، لٔڑکہٕ چھُ گۄڈو ہیوٚر تھاوُن یَزار، مگر بُنیٲدی چیٖز چھِنہٕ أسۍ وٕچھان کینٛہہ۔ بوٚڑ بارٕ چیٖز یُس چھُ اَسہِ نِکہَن منٛز وٕچھُن، تَتھ کُن چھُنہٕ اَسہِ توجہ گژھان کینٛہہ، أسۍ چھِ ظٲہِر وٕچھان، أسۍ چھِ مکان وٕچھان، أسۍ چھِ أمۍ سُنٛد کاروبار وٕچھان سورُے کینٛہہ، مگر یُس یہِ ماز ٹُکرٕ أکِس اِنسانَس اَندَر چھُ، یہِ چھِنہٕ أسۍ وٕچھان کینٛہہ۔ وۄنۍ دَپہِ مُسلمان، نہ حظ یہِ ماز ٹُکرُک علم چھُ حضرت اللہ، یِہوے ماز ٹُکرٕ چھِ اَسہِ کَرناوُن ظٲہری کامہِ۔ اِنسان سُنٛد دِل گژھِ ضروٗر مُسلمان وٕچھُن، اَما أمۍ سٕنٛدِس دِلَس منٛز ما چھُ کانٛہہ غلاظت، أمۍ سٕنٛدِس دِلَس منٛز ما چھُ کانٛہہ گنٛدگی۔ نٮ۪ماز پَرنہٕ خٲطرٕ چھُ شرط وضوٗ، وضوٗ کَرنہٕ سۭتۍ چھُ اِنسان پاک گژھان، مگر یہِ پٲکی چھُ ظٲہری، یہِ چھُ ظٲہری پٲکی۔ مُسلمان گژھِ پاک آسُن مانوی تہِ، مُسلمان گژھِ پاک آسُن حُکمی تہِ۔ طہارتُن ظاہریہ و طہارتُن معنویہ، مانوی پٲکی گٔے اِنسان سُنٛد دِل گژھِ آسُن شِرکٕچہِ غلاظت نِش مُبرہ تہٕ پاک۔ ییٚلہِ ژٕ پنٛنہِ کورِ خٲطرٕ خانٛدار ژھانڈکھ، ییٚلہِ ژٕ پنٛنِس گوٚبرٕ سٕنٛدِ خٲطرٕ خانٛدارٕنۍ تلاش کَرکھ، یِمن دۄنوٕنی بٲژن منٛز وٕچھزِ یِم ما چھِ شِرکٕچ گنٛدگی منٛز دۄنوَے لَتہٕ پَتہٕ۔ اور یِتھۍ نِکاح چھُنہٕ کامیاب گژھان کینٛہہ، اگر اَکہِ سایڈٕ مُوحِد آسہِ، بیٚیہِ سایڈٕ آسہِ مُشرِک، یِم نِکاح چھُنہٕ کامیاب گژھان کینٛہہ، یِمن نِکاح چھُ طلاق گژھان۔ اور آسہِ ہا ہُہ پرٛٮ۪کٹِکٔلی، لڑکی چھِ توحیٖد خانٛدانَس سۭتۍ تعلُق تھاوان، تٔمۍ سٕنٛز وِلادت چھِ توحیٖد گَرَس منٛز گٔمٕژ، تَتھ گَرَس منٛز چھُنہٕ زٕہٕنۍ شِرکُک بوٗتٕے گوٚمُت سوال، تِم چھِ اللہ تعالیٰ ہن تمہِ نِش دوٗر تھٲومٕتۍ۔ وۄنۍ ییٚمہِ ساتہٕ نِکاح کوٚر مٲلۍ، مٲلِس چھُ باسان کہِ مےٚ چھُ کوٗر بوج، مےٚ گژھ کوٗر جلدی جلدی نَکھٕ وَسُن تہٕ مےٚ مۄکلٲو ذِمہٕ دٲری۔ مگر والدینن چھِ ذِمہٕ دٲری، یِم گٔژھ نہٕ کورٮ۪ن تَتھ دَہانَس پٮ۪ٹھ دَکیلٕنۍ یَتھ منٛز تِہنٛز زندگی أجیٖرن بَنان چھِ، تِہنٛز زندگی چھِ قیدس منٛز، جیلَس منٛز گژھان۔ لڑکی چھِ دیٖندار، لڑکی چھِ مُوحِدہ، لڑکی چھُ توحیٖد سَمجمُت، مگر ییٚمِس لٔڑکَس سۭتۍ تٔمِس نِکاح گوٚو، اَجہِ سانہِ ہمشیر چھِنہ تِم تہِ، تِم چھِ پنٛنٮ۪ن مالٮ۪ن وَنان یہِ تُہۍ کٔرِو اَسہِ چھُ منظوٗر۔ وۄنۍ کوٗتاہ چھُ أمِس مٲلِس تہٕ ماجہِ تہِ تھاوُن خیال، اگر مےٚ کورِ عزت دیُت، مگر کوٗر تہِ کَرَن نہٕ بہٕ بے عزت کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أمِس کورِ نِکاح گوٚو، أمِس گوٚو تَتھ گَرَس منٛز نِکاح ییٚتہِ زَن شِرکٕچ کامے آسان آسہِ گژھان، خانٛدار چھُ شِرکَس منٛز مُبتلا آسان، مگر نِکاح گوٚو، ایٖجاب قبوٗل گوٚو مٲلۍ سٕنٛدِس وَننَس پٮ۪ٹھ۔ یُتھُے ایٖجاب قبوٗل مُکمل گوٚو، یُتھُے نِکاح گوٚو، یُتھُے خانٛدر گوٚو، کوٗر ما ترٛایہِ توحیٖد، کورِ چھُ اللہ تعالیٰ ہن یہِ دِل کھوٗلمُت، کورِ چھُ اللہ تعالیٰ ہن توحیٖد سۭتۍ مالا مال کٔرمٕژ، سُہ کَتہِ ترٛایہِ توحیٖد؟ تٔمِس چھُ اَکساتَن خانٛدار وَنان، رَٹھ سا ژٕ چھَکھ مےٚ گَرواجِنۍ، یہِ چھی ماز پھوٚل، یہِ بَر ژٕ ٲسَس، کھےٚ سا یہِ ماز پھوٚل، ییٚلہِ ساروی بٲژو کھیوٚو ژٕ کیازِ کھٮ۪کھ نہٕ؟ کوٗر چھِ زانان یَتھ جایہِ پٮ۪ٹھ ماز پھوٚل اَننہٕ آو سُہ جاے تہِ غلط، ییٚمہِ ناو جانور ذبح کرنہٕ آو سُہ ذبح کرُن تہِ غلط، وۄنۍ کَتہِ گوٚو سُہ ناٹہِ پھوٚل کھیوٚن جٲیِز؟ یہِ خانٛدارٮ۪ن چھِ خانٛدارَس دَپان، اگر تۄہہِ گَرِکٮ۪ن بٲژَن کھیوٚن چھُ، گۄڈٕ چھُسو بہٕ تۄہہِ تہِ وَنان تُہۍ مہٕ کھیٚیِو یہِ، وۄنۍ اگر تۄہہِ کھیوٚن چھُو تُہۍ مہٕ کٔرِو مےٚ زَبردستی، مےٚ چھُنہٕ کھیوٚن کینٛہہ۔ أمِس چھُ خانٛدار دَپان وۄنۍ گٔے نہ کوٗر قید، کورِ چھُ وۄنۍ پنٛنہِ عزتُک تھاوُن خیال۔ ییٚمہِ ساتہٕ یہِ کوٗر قید گٔے، أمِس چھِ خانٛدار دَپان ژٕ کھٮ۪کھا یہِ ناٹہِ پھوٚل، ژٕ برکھا یہِ ماز پھوٚل ٲسٕس، کِنہٕ بہٕ ترٛاوَتھ ژٕ یَلَے پنٛنہِ زِندگی منٛز، بہٕ دِمَے طلاق۔ وۄنۍ چھِ کورِ ہِنٛز زِندگی داوَس، ترٛےٚ رٮ۪تھ گٔے خانٛدرَس، کٔژ حظ؟ ترٛےٚ رٮ۪تھ گٔے خانٛدرَس۔ ییٚلہِ ترٛےٚ رٮ۪تھ خانٛدرَس گٔے، کوٗر کَتہِ دَپہِ
میون تری رات گئی مے چھ اللہ تعالی ان امید یمن ترن رات رمضان دژمس ول بکرت یوی چھڑکی برداشت مگر زندگی بچاؤ مگر کوریوس یو توحید راش گومت تیمون پنس خاندار ست ہشمش دبلس بکرت طلاق نیون برداشت مگر نافرمانی کرن برداشت محمد رسول اللہ صلی اللہ علیہ وسلم اور اس کا طلاق ہو گیا تری رات بعد اج تو حمل ہدگار تمس اس امید اللہ تعالی ان دژمس مول موج گژھنہ کرن جلد بازی پنن بچن نکاح کرنس مزن ظاہری طور وچت توحید چھ لازم تہ ملزوم توحید چھ لازم تہ ملزوم ظاہری آس لڑکس ویش ظاہری آس لڑکس گڑو ہیر یزار یمو چیزو سۭتۍ دمو نہ حکم کہ ول یہ گو دیندار یہ چھ نماز پران مگر شرکچ گندگی چھ امس دلس مزن موجود یہ کور گژھنہ قطعی طور کامیاب یزن توحید پرست کور آس اور یزن ون مشرکا کور آس یزن شرکچ کامن مزن یہند خاندان کیا جدی پدری آسن تم شرکچ کام کران تمن چھ پروائی تم اس گھر تہ یتھی وار وتھی تتھی مگر یم توحید وال آس یمن پچ خصوصی خیال تون پنن بچین تہ پنن بچن خاطر کرو سوئی چیز اختیار یمن مزن توحید آس اللہ تعالی دین اس عمل کرن توفیق یہ چھ طلاق گوڈنک سبب دویم سبب یس سنس معاشرس مزن چھ طلاق گسان سو چھ گسان حز گناہ تہ بے برائی لڑکہ چھ بعض اوقات مزن یوان یم دہ نکاح چھ آسان تہ چھ تیتس کالس آسان رشتہ دار نش واریہ اصل واریہ ٹھیک آسان مگر یتھے تمس نکاح گسان چھ سو چھ بے پنہ تتھ کامہ کن گسان یت کامہ مزن سو گوڈ ملوث اوس آسان مگر کوری مٲلی چھ خبرے اگرے لڑکہ یا کور بے راہ روی مز یا برائین مز لت پت اس یہو نکاح گژھنہ کامیاب یہند نکاح مزن تہ گژھ طلاق یہند نکن مزن تہ طلاق گسان تکیاز یس یہ برائی ہز نحوست یس یہ بے راہ روی ہز نحوست یہ محبت ژاپان یہ محبت کرن ختم یتھے دون باتن محبت مکل نتیجہ تن گژھ طلاق یتھے دون باتن پان ون ناچوکی گئی نتیجہ تن گژھ طلاق یہ طلاق بیاکھ سبب یہ طلاق بیاکھ سبب پنژہ دۄہ گئی خاندرس بعض اوقات مزن یم چیز بیان کرنس مزن انسان سٹھا زیادہ شرم تہ محسوس گسان مگر یہ امت بیدار کرن خاطر چھس مجبور گسان بس دپان یم مسائل اس نش واتان مے باسان تہ نش آسان تم واتان کچا مستورات چھ ودان آسان تمو چھ خاندار آسان لویمت کچا سان ہمشیر چھ آسان ہمیشہ آسان زندگی ہز تنگی کرن بیان پتہ چھ بوڑ بار وجہ دپان والدین ہز دکیل اس گھرس مز اس نظ اس نا چاہتے پنژہ دۄہ چھ خاندرس گسان کوتا چھ کور مول خوش یتھے تمس کور چھ عزت سان پننہ گھر نیران سہ کور سہ کور مول چھ انتہائی خوش گسان سہ گوبر مول تہ چھ خوش گسان یمس یم سندس نیچوس اللہ تعالیٰ چھ رتر پٹھن تار دیوان مگر سوال چھ تمس کور مول سن یمس کور مولس کور ودا گئی یم کور وال پنن پنن کور یہ پنن بکوٹ گوبرس حوال کر وپر مردس مگر عقد گو وان بنیا پنن مگر ایم لڑکن تھون خیال یہ اس گناہن مز بے لت پت یہ اس بہرا روی مز بے لت پت نتیجہ تن پنژہ دو یہ چھ پنژہن دون مز پھر سالی گسا یہ چھ پنژہن دون مز ستم سالی گسا اور یہ پنژہ دو خاندرس گئی پنژہ دو بعد چھ یت نکھس گسا طلاق وجہ کیا چھ کیا وجہ گو یہ کور سوز ام خاندارن بے پنن گھر واپس امس مالس اس نا عقل تہ دماغ یہ کمس بچہ چھ پنن کور کرن حوال یہ کت خاندان چھ یہ پنن کور دیوان یہ کمس لڑکس چھ یہ پنن بکوٹ کرن حوال پاشا تمس متعلق کنفرم کورمت بعض اوقات مزن گژھ شہادت تہنز مانن یم زن قابل آسن شہادتس یہ بعض اوقات مزن مول ونان یل رشتہ آس کرن تہندین ہمساین نش گھس کنفرم کرن پتہ چھ یہ ہمسائس تتھس پرسان سہ ہمسائے چھ آسان اللہ تعالیٰ بچین سہ چھ نچ نماز تمس آسان نچس روزہ آسان نچ تمس زکات و حج آسان یہ چھ تمسی دپان مے ونتا یہ کور چھا ٹھیک یہ نچو چھا ٹھیک ام سنز گواہی کت مانس یہ چھ پان ون اسلام نش نبری یہ نہ ون مکمل چھ اسلام مز داخلے گومت چان گواہی کپار چل مگر یہ گوبر مول تو کور مول چھ امسی پرسان اچھا یہ گھر چھا ٹھیک سہ چھ دپان ٹھیک
تیکستیم چی باسن یود بچوس من کاتن چیم باقی اصلی. اتمام رسمان چو روزون حساس که مسلمان گشن پنجن بچن تاج جای دکیل اون که یتمزن بی راه روی تی بی برای یاس الله تعالی بچوی. رب چو فرمان و ما اصابکم من مصیبتین فبی ما کسبت ایدیکم تایوس مصیبت پت نکاح پت یوان چو کوٹ کوٹن مزگا چو فرسل کرن مفتی صاحب نن ٹیبلن پیٹھ ترویو کیسز پنن کھلا حظ گو طلاق حظ گو مصیبت حظ پریشانی حظ مےٚ حظ گوٚو ؤری خانٛدار نہِ پنٕنِس مٲلۍ سٕنٛدۍ گرٕ سُہ نہٕ حظ چھُنہٕ گرے یِوان یہِ چھُ مُصیٖبت یہِ چھِ پریشٲنی مگر رۄب فرماوان یہِ پریشٲنی أنِتھ ژےٚ پانے مےٚ دِژمٕے نہٕ کینٛہہ رۄب چھِ دپان بہٕ چھُسے معٲفی دِوان بہٕ چھُسے معاف کرنہٕ وول ویعفو عن کثیر واریاہن غلطین چھُے ژےٚ معٲفی تہِ دِوان رۄبِ کاینات مگر یُس مُصیٖبت ژےٚ یِوان چھُ یہِ چھُے ژےٚ پنٕنیو اَتھو یِوان طلاقُک بیٛاکھ وجہ چھُ یہِ تہِ اللہ تعالیٰ بچٲیِن اَسہِ یِمو چیٖزو نِش ترٛیِم سبب ییٚمہِ وجہ ذٔریعہٕ طلاق چھُ گژھان سُہ گوٚو شکوٗک تہٕ شُبہاو بیٚیہِ بدگُمٲنی اَتھ چھُس بہٕ کٲشِر پٲٹھۍ وَنان کہِ ییٚمِس خانٛدارَس شکٕچ بٮ۪مٲرۍ گٔے ییٚمِس خانٛدارنہِ شکٕچ بٮ۪مٲرۍ گٔے سُہ نِکاح روزِ نہٕ کامیاب تَتھ نِکاحس تہِ چھُ پٮ۪وان فٲصلے کَرُن تَتھ تہِ چھُ گژھان طلاق قرآنِ مجیٖدَن کوٚر سورہ حجراتَس منٛز بیان یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن بدگُمٲنی نِش بچِو ایمان والیو بدگُمٲنی نِش کٔرِو پرہیز ان بعض الظن اثم یہِ بعض بدگُمٲنی چھےٚ یہِ گۄناہ پیغمبر کریم صلی اللہ علیہ وسلم فرمو ایاکم والظن بدگُمٲنی نِش کٔرِو پرہیز فان الظن اکذب الحدیث تِکیٛازِ یۄس یہِ بدگُمٲنی چھِ یہِ چھِ اکثر اَپُز آسان سُنی سُنایی کَتھَن پٮ۪ٹھ چھِ أسۍ مسلہٕ بناوان بد اعتمٲدی ہُنٛد چھُ شِکار گژھان دۄنوَے بٲژ یُتھُے نہٕ بٲژَن دۄن اکھ أکِس پٮ۪ٹھ اعتماد روٗد نِکاح چھا کامیاب کِنہٕ ناکام یہِ چھُ طلاق اَتھ چھُ فٲصلہٕ کَرُن طلاقُک بیٛاکھ وجہ چھُ کہِ یِمن دۄن بٲژَن چھُنہٕ اکھ أکِس پٮ۪ٹھ اعتمادٕے یہِ چھُ سُہ رِشتہٕ یہِ چھُ سُہ عقدِ صحیح یُس عقد یِمن دۄن بٲژَن مضبوٗط چھُ بناوان ییٚلہِ عقدٕے کمزور اوس ییٚلہِ عقدٕے کُٹھِس منٛز اوس ییٚلہِ عقدٕے بنٛد کَمرَس منٛز اوس پَیی چھِنہٕ ہمسایَن یِمو کَپٲرۍ کوٚر نِکاح سُہ نِکاح کَپٲرۍ اوس کامیاب یِمن دۄنوٕنی بٲژَن چھِ بعض اوقاتَن منٛز بدگُمٲنی گژھان کہِ مےٚ چھُ خانٛدار غالِبَن یِتھ پٲٹھۍ کَران خانٛدار چھُ دَپان مےٚ چھِ خانٛدارٮ۪ن غالِبَن یِتھ پٲٹھۍ کَران نٔتیٖجَتَن چھِ یِمن دۄنوٕنی بٲژَن اِختِلاف گژھان اور یِمن دۄنوٕنی بٲژَن چھُ طلاق گژھان حضرت ابوٗ ہُریرا فرماوان رضی اللہ عنہ بدگُمٲنی ٲسۍ زیو نہٕ کَران کینٛہہ صحیح بُخاریَس اَندَر کِتابو طلاقَس اَندَر چھُ حدیث وارق صحیح فرماوان حضرت ابوٗ ہُریرا رضی اللہ عنہ دوٚپُن اتا رجُلن الی النبی صلی اللہ علیہ وسلم شخص اکھ آو پیغمبر کریم علیہ الصلوۃ والسلام نِش فقال یا رسول اللہ صلی اللہ علیہ وسلم أمۍ شخصن کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم ولد علی غلام اسود یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ زاو کرٛہُن نیٚچوٗ مےٚ سوٗز اللہ تعالیٰ ہن کرٛہُن نیٚچوٗ چاہے کانٛہہ گورا آسہِ یا کالا آسہِ تخلیٖق چھُ کران پانے حضرت کہِ اللہ رۄب فرماوان لقد خلقنا الانسان فی احسن تقویم دوٚپمَس مےٚ حظ سوٗز اللہ تعالیٰ ہن کرٛہُن نیٚچوٗ معنی گوٚو کہِ اگر بہٕ سفید چھُس مےٚ کَپٲرۍ زاو کرٛہُن یہِ خانٛدار چھُ کران خانٛدارنہِ پٮ۪ٹھ شک نعوذ باللہ کہِ أمۍ ما چھُ کٲنٛسہِ سۭتۍ نعوذ باللہ غلط کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم فرمٲومَس پوٚتُس حلقہ مِن اِبل تۄہہِ ما اوٗنٛٹ گَرِ اوٗنٛٹ چھُوا گَرِ کالا نہ اَن دوٚپنَس اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم دوٚپنَس ما الوانُہا تِمن اوٗنٛٹن کیٛاہ رنٛگ چھُے دوٚپنَس کالا حمرُن تِمن اوٗنٛٹن حظ چھُ رنٛگ وۄزُل یا رسول اللہ صلی اللہ علیہ وسلم کالا حل فیٖہا مِن اورق کیٛاہ تِمن وۄزُل رنٛگن منٛز ما چھُے کانٛہہ اوٗنٛٹا سُہ ییٚمِس خٲکۍ رنٛگ چھُ کالا نہ اَن أمۍ شخصن دیُت جواب اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ چھُ اوٗنٛٹ وۄزٕلۍ مگر یِم تِمن ذُریت آیہِ تِم چھِ خٲے کَلرٕکۍ تہِ پیغمبر کریم صلی اللہ علیہ وسلم چھِ مِثال دِوان مِثالو ذٔریعہٕ چھُ دیٖن سَمجھومُت پیغمبر کریم صلی اللہ علیہ وسلم پیغمبر کریم صلی اللہ علیہ وسلم چھِ أمِس شخصس فرمان فأنا ذلك یِہوے چھُ وجہ یِہوے چھُ وجہ ژےٚ کیازِ کوٚرُتھ مےٚ یہِ سوال ژےٚ کیازِ چھُے خٲکۍ رنٛگُک اوٗنٛٹ بچہِ تیٚلہِ زامُت یہِ شخص چھُ دِوان جواب قال لعلہ نزعه عرق شاید حظ چھُ یہِ موروٗثی یِمن شاید چھُ یہِ خانٛدٲنی یِمن کہِ یِمن زاو امہِ رنٛگُک اوٗنٛٹ رسول اللہ صلی اللہ علیہ وسلم فرمو قال
فَلَعَلَّ اِبْنَكَ هَذَا نَزَعَهُ شاید چھ چونس نچوس تہ چون خاندان وچھتی اللہ تعالیٰ نے رنگ کورمت عطا بدگمانی نہ کیا بد اعتمادی نہ کیا خاندان پہ کرو شک اگر بہ سفید چھس مے کیاز آو کرہن نچو مے کیاز چھ کوری کلر بیاخ ات معاملس مز ازو بچان راوی حدیث حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ یم ابو ہریرہ ان اسلام چ دین چ انتہائی زیادہ خدمت انجام دیس اللہ تعالیٰ کرن سو خدمت پنہ دربار قبول اور بعض لوگ چھ پنن بچن پٹن تہ پنن خاندان پٹن تہ تیز بدگمونی کران تہندین بچن تہ تہندین خاندان چھ پتہ سو گھر بنا جیل خان یہ چھ اج گھر واج تم تہ بہ ون سارے اج گھر واج چھ تم یل تمن مالن گژھن آس کشر پٹ اگر بہ ون چونکہ میں کشر رشتس مزا اکثر گسان اور یور یل تمن مالن گسن آس تم خاندار واریا خوش آسان تکیاز تمن چھ باسان کہ سن زندگی چھ وریس مزا اجیرن بنی مس قد خان اس کرو ہنا آرام پا یہ ہشنس تہ نوک جوک نچھنس تہ نوک جوک درکاتن ہنس تہ نوک جوک خاندار سنس تہ لڑائی پترن ہنس تہ لڑائی دویان ہنس تہ لڑائی یہ تم انتہائی خوش گسان یل امس مل سن گھر گسن آسان مگر اج خاندار تم تہ تمن چھ خاندار ور پہ قرار یوان کی تکیاز تہند خاندار تہند حقوق کرن برابر ادا تہند خاندار تو خاندار آسان اسلام تو دین پابند تمن چھ سکون تت گھرس مز تمسی بچس ستن آسان نت اڑین گھرن پتہ یہ زندگی اجیرن بنان بد گمانی یتھی گس یت بعض اوقات من دوس تہ نوش تہ ہش تہ تس کت ترا تک ون یہ پیٹرول چھکاوان رب قائرات فرمو یا ایوہ الذین آمنو ان جاءکم فاسقکم بنبئین فتبینو اگر خاندارن خاندارنی متعلق کان کات بوز امس ما چھ خاندارنی لایو امس چھ کت کرن تحقیق فتبینو آت کریو وضاحت یہ چھا پوز کنی چھو اپس بعض اوقات مزن چھ دوست دیوان پنس دوست سکا دارت سو چھ خاندارنی لایا بعض اوقات مزن چھ امس لڑک سوز موج کوریز ہش یہ کن سات پنس بچس سہ کت ون پن نوش متعلق یہ لڑکہ پن خاندار لایا مگر یمن ہشن یمن تہ پگہ اللہ تعالیٰ بتھ کن جواب دن کل حکم راعن و کل حکم مسعود ان رایت وار کور تم تم دپان یس اسہ ہش موج یس اسہ ہش موج اللہ تعالیٰ کرن تمام کورین یس ہش ماج عطا بعض کور تم تم دپان یس اسہ ہش ماج اللہ تعالیٰ بچن تمام کورین یتن ہش ماجن نش لڑکی آپ دیندار لڑکی چھ دین آسان پائی اور یو زن آج کل ٹینٹیٹو کلکولیشن چھ آج چھ لڑکہ پرن دین کم کور چھ پرن دین زیادہ کورن گو دینس کن زیادہ رجحان یہ چھ آج کل زیادہ پہم اللہ تعالیٰ دینک مزید توفیق مگر بعض اوقات مزہ چھ کور آسان نوش آسان یہ پنس گھرس مز مل امس آسان مل ماج کرمت رز تربیت یہ نماز تراوان زہن مگر ہش ماج چھ ام سن نماز پسند ہش ماج چھ ام سن توحید پسند وہ یم سات یہ نماز لاگہ یل خفتن بانگ گسان یہ کور وتان یہ نوش وتان امس گھریلو کام تسان امس شام آسان بت شیرن امس بان آسان شلف پہ بون والن ات معاملس اندر یم سات وہ یہ نماز پریا ہش موج گھے سو آن سہ گا فخر زانن کہ مے دس گوبرس اللہ تعالیٰ یس نیے گرواج مگر اج گرواج نش تم شکایت کران کہ یتھے اس نماز لاگان اس ہش موج والان بان دپان نماز گئی پتہ گڑ گو بت گۄڈٕ گٔے بانہٕ والٕنۍ دَپان ییٖژ اِنتِحاز چھِ سٲنِس گَرَس منٛز ییٚلہِ أسۍ عبادت کَرو ییٚلہِ أسۍ تِلاوت کَرو تِمو چھِ ٹیپ رِکاڈَر لاگان بَڑِ تِم چھِ ٹیپ رِکاڈَر لاگان بَتہِ یہِ خاندارٮ۪ن کَتہِ وَنہِ کہِ بہٕ روزٕ أمِس خاندارَس سۭتۍ صحیح نٔتیٖجَتَن چھِ ییٚتٮ۪ن یِہِنٛدٮ۪ن خاندرَن منٛز پَتہٕ طلاق گژھان اللہ تعالیٰ کٔرِن اَسہِ تَمام مُسلمانَن پٮ۪ٹھ رَحم اور یِتھَے پٲٹھۍ چھِ بعض اوقاتَن منٛز کینٛہہ مَرٕد تِم چھِ ہاوان مَردانگی تم چھِ مردانگی ہُنٛد بے جا اظہار کران تم چھِ انتہٲیی زیادٕ بدسلوٗکی ہُنٛد مُظاہرٕ کران پنٛنٮ۪ن گرٕ واجنہٕ سۭتۍ تِکیٛازِ تِمن چھُ باسان رۄبن فرمو الرجال قوامون علی النساء مرد چھُ طاقتور مرد چھُ مضبوط بنسبت کورِ ہِنٛدِ کھۄتہٕ ہے أمِس کورِ آو وَننہٕ کہِ یہِ ہسا چھُ ناقص العقل أمِس چھُ عقل کمزور یہِ کوٗر آیہِ لڑکَن تل پٲدٕ کرنہٕ یہِ گژھِ نہٕ سیوٚد زٕہٕنۍ پتہٕ چھُ یہِ مرد مردانگی ہُنٛد بے جا اظہار کران یہِ چھُ أمِس دباوَس تَل تھاوان یہِ چھِ أمِس لَتھ کَڑان اَپٲرۍ یہِ چھِ أمِس لَتھ کَڑان یَپٲرۍ یِمَن کورٮ۪ن دیُت احترام اِسلام یِمَن کورٮ۪ن دیُت عزت اِسلامَن أمِس کورِ مٲلِس تہِ دیُت عزت اِسلامَن
ییلی بیان کرنو ابو بکر صدیق رضی اللہ عنہ گوری مالن ہن کیا مقام پیغمبر کریم صلی اللہ علیہ وسلم فرمو اے ابو بکر صحابہ کرامن ونجو توی صحابہ تی بوزو کہ یتن کس گوری مالس بر بلس ونان تی کیا جی گوری مول چپان تی محمد رسول اللہ صلی اللہ علیہ وسلم تمام گوری مالن کرن روش رب کائنات یہی گور چا اکس مالس اکس ماج بنا جنت اس مزن آتنو کو ذریعہ اگر تایس تم والدین چھ انتہائی خوش قسمت من اللہ تعالیٰ کوری عطا کرے پت اگر تم تم صحیح تربیت کرن نبی صلی اللہ علیہ وسلم فرمو سو کوری مول تو باس قیامت کی دو یت پٹ دنوائی انگیش تو مبارک رلائی پیغمبر کریم صلی اللہ علیہ وسلم فرمو کوری مول تو باس قیامت کی دو یت پٹ یہ مال پن کوری صحیح تربیت کرمز آئیس اللہ تعالیٰ دین اس سارنی مسلمانن یہ تربیت کرنو توفیق ات معاملس اندر یم ساتن ون یہ خاندارن پہ تشدد گسان ظلم گسان پٹائی گسان لایا یہ خاندارن تنگ یت کر خاندارس مطالبہ مے تر ث یل مے دھ کھلا ون کت گو رشتہ کامیاب ون کت گو رشتہ کامیاب مگر کم مستورات تم یم زن خاندارن کھلوق مطالبہ کر بغیر کن وجہ بغیر کن سبب پیغمبر کریم صلی اللہ علیہ وسلم فرمو فرموک المختلعات هن المنافقات یم خاندارنی کھلا منگن خاندارن بغیر کنی ریزن تو وجہ پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہ تم زنان چھو منافق زنان تم چھو منافق زنان اگر وجہ آسی اگر ظلم آسی اگر خاندار خاندارنی لایان آسی یہ ونوز یہ چھو معقول وجہ خاندار سمجھاؤ اگر نہ خاندار تم باوجود تے سمجھ پچھو مفتی صاحب یوان یہ چھو من دنونی برتن کرن کھلا شریعت مطابق مگر معاملہ چھ اگر نہ خاندار خاندار یہ لائیونی آس نہ آس ظلم کر بلکہ یہ آس امس رچان تو ام سن تمام ضرورت آس مکمل کر مگر خاندارن دپ توت کہ بروز نہ خاندار اس دن کہ رسول اللہ صلی اللہ علیہ وسلم فرمو یہ خاندارن چھ منافق زنا یہ چھ منافق زنا اور بعض اوقات مزن چھ طلاق وجہ یہ تہ بنان کہ مسلمان چھ پنس خاندار سیت یہ مستورات چھ پنس خاندار سیت بد زبانی کران بے ادبی کران بد کلامی کران یہ خاندار کت دب کہ یہ خاندارن گھس میں روز اور یہ گھس غیرت مند آسن خاندار خاندار گھس غیرت مند آسن خاندار گھس بے غیرت آسن کہ سو وچ پنی خاندارن مند کا نقص کا عیب سو عیب یوزن شریعت منع کرمت آس پتہ آس دپان اد کیا کار تو ٹھیک ہے میان طرف ڈیل یہ چھ بے غیرت خاندار رسول اللہ صلی اللہ علیہ وسلم فرمو المؤمن یغار مؤمن چھ غارت مؤمن چھ غارت والله اشد غيرا اور اللہ تعالی چھ تم زن کتن زیادہ گ اللہ تعالی چھ غارت تھاوا مگر اگر ایک خاندار پنی خاندار نی وچ فونن پڑن لمے ہمیشہ کتھ آسان کران فونن پڑن روزا اگر کا خاندار اس پنی خاندار نی سے خاندار نی کن وچا یہ چھ غیر محرم سے وتن بیہوا اگر کا خاندار وچان اس کہ مین خاندار چھ اکثر بازرن مزہ نچان آسا پتہ اس نے کہین ونا چھ بغیرت خاندار یہ بغیرت خاندار یم چھ کہ وجوہات یم زن اکس انسانس طلاق کے سبب چھ بنان اللہ تعالی بچین اس مسلمان سانی کشیر من چھ زیادہ پہم از طلاق نمت رجحان سانی کشیر مزن زیادہ پہم طلاق نمت رجحان اللہ تعالی بچین اس تمام کورن کرین کامیاب رب کائنات یہ چھ امس کور مالس ام ساتن انتہائی زیادہ نقصان گسان انتہائی زیادہ مصیبت واتان یل کس مالس کور پنن چھ گھر واتان واپس اللہ تعالی کرین تمام والدین کور آباد رب کرین تمام والدین کور آباد یم تہ یت مجمس یا جماعت مزن کور مل چھ اللہ تعالی کرین تمن تہ رزر عطا یم گوبر مل چھ اللہ تعالی کرین تمن تہ رزر عطا واخر دعوانا ان الحمد للہ رب العالمین